اصلی ہیبِن گوٚژھ یِمن فونن نارٕے لگُن۔ نو ژور ہاٹہٕ دوا پھٔلۍ کھیٚیَتھ ژےٚ پتھ کُن۔ خبر چھُ کیٛاہ یِمن فونن منٛز یوٗتاہ؟ سمجھٕے چھُنہٕ مےٚ یِوان۔ خبر ژےٚ ما چھُے بیٛاکھ زنان مٲل پیوٚمُت کرنس؟ اَمے چھُے نہٕ زٕ پہر نیران فونہٕ ورٲے۔ اَمے کیبِن چھُکھ آسان فونہٕ والٮ۪ن تہِ وۄہوان تہٕ بیٚیہِ اَتھ فونس تہِ۔ بیٚیہِ کیٛاہ چھِ اَس ؤلۍ تہٕ ؤلۍ سِم کڑان نٮ۪بر؟ خبر سمجھٕے چھُنہٕ مےٚ یِوان، یوٗتاہ کیٛاہ چھُے ژےٚ فونس سۭتۍ تصرُف گوٚمُت؟ أمِس گُلشنس کرِ ہاکھ اَمہِ کھۄتہٕ فون، دَپٮ۪س، یِم مرژٕوانٛگن چھِ پپیمٕتۍ، یِم تُلہٕ ہاو، تِمن کھسہِ وۄنۍ بیٛاکھ سہلاب۔ مے تھٲوٕن نا نظر لگہِ، أمۍ سٕے بٕجہِ زنانہِ تھٲوٕن نظر۔ پانَے سُہ، پانہٕ چھُم نہٕ سٕژنہِ تہِ پانہٕ تران کانٛہہ اکھ۔ ہتے موجہِ، کیٛاہ ہے گوٚوُے ژےٚ؟ کینٛہہ نہ بِن، کینٛہہ نہ بِن۔ وٕچھ وَنان کیٛاہ چھَکھ ژٕ؟ تۄہہِ فونوٕے سۭتی چھُ وٕنکٮ۪ن سورُے کینٛہہ۔ اَتھ منٛزَے ٲسِم کینٛہہ پونٛسہٕ ہَے۔ یِمَے چھِم ترٛاوٕنۍ نفرَس أکِس۔ نٮ۪ٹٕے نَے چھُم چَلان، ہۄپٲرۍ چھُ سُہ مِنٹہٕ پَتہٕ مِنٹہٕ فون کَران، دَپان، ہے، مےٚ ترٛاو پونٛسہٕ۔ وۄنۍ کَرٕ تہٕ کیٛاہ کَرٕ؟ اَہنہِ، تٔمِس تہِ چھِ کیٛاہ تامَتھ مجبوٗری۔ اَمے سبہٕ چھُسَس ؤلۍ تہٕ ؤلۍ سِم کَڑان نٮ۪بَر، بیٚیہِ چھَس سُچ آف کَران۔ بہٕ چھُس دَپان، خبر یِیَس ما کُنہِ طرفہٕ نٮ۪ٹ ؤرٕک۔ مےٚ باسان، مےٚ پَزِ وۄنۍ ٹاورَس پٮ۪ٹھٕے کھَسُن، اَدٕ ہا یِیَکھ۔ تِمَن تہِ ہاے کوٚرُکھ فونَن تہِ فن۔ وٕچھ، کیٛاہ چھَکھ ژٕ وَنان؟ ہَتَے کَرٕ ہا أمِس گُلشَنَس فون، ییٚلہِ نہٕ فونٕے چھِم گژھان، منٛزَے چھِ گژھان، منٛزٕ نہٕ کِہیٖنۍ۔ تٔمِس چھِ کَران فون تہٕ تٔمِس تہِ چھِنہٕ گژھنٕے۔ وۄنۍ کَرٕ تہٕ کیٛاہ ہے کَرٕ؟ ہَتو، ژَے تٔمِس وٕنیُک تام اوسُکھ کَران فون، ژٕ کیٛاہ ہا وَنان؟ تٔمِس چھُنہٕ گژھان فونٕے۔ وۄنۍ ہایہِ ہٮ۪م ژٕ۔ نو چون غرض تہِ چھُ سَگَس تٔتھۍ بِہِنۍ۔ میٛٲنۍ موج گژھِ مُصیٖبتَس لَگٕنۍ ییٚتہِ کامہِ سۭتۍ۔ زَنانہِ دی ہاکھ نہٕ کِہیٖنۍ کَرنہٕ، ییٚمہِ سٕے ماجہِ پنٛنہِ دَپہِ ہا، "کَر ہُہ چیٖز تہِ تہٕ یہِ چیٖز تہِ۔" کینٛہہ نہ بِن، کینٛہہ نہ بِن۔ خۄداے کٔرِن نہٕ کٮ۪ن شُرٮ۪ن نِش رحم۔ تو کَرٕ تٔمِس فون، دَپَس، "وَلہٕ، ییٚتہِ چھُ کٲنۍ پٮ۪ٹھ ڈیرٕ، یہِ چھُ والُن بۄن۔" اَہَن، ییٚتہِ کُس والی؟ ییٚتہِ کَتہِ چھِ ژےٚ تھٲمٕتۍ وۄنۍ مٔزوٗر لٲگِتھ تہٕ تِمَے والنہِ؟ گٔے سا مالنہِ بِہِتھ۔ یہِ چھےٚ پَتہٕ وۄتھان، أمِس چھےٚ پَتہٕ لَگہِ بَلاے پَنُن ذہن تہٕ یی پنٛنہِ دٮ۪ماغہٕ۔ یوٚت کال نہٕ أمِس نفر 10 توٚتَن گژھن، اَدٕ چھِ سۄ یِوان۔ ہتے موجہِ، تٔمۍ سٕے سۭتۍ اوسُس کران کتھٕ۔ وۄنۍ ونہٕ ہا تٔمِس، وۄنۍ یی زِ پتہٕ ژیٖرۍ پہمتھ گرٕ۔ تیُتھُے گوٚو فونن تہِ ڈاکھے۔ تیُتھُے کٔرۍ یِمو بیٚیہِ یِم فون بنٛد۔ تٔمِس نَے آو یہِ ہن وننَے، باقٕے ؤنیو مےٚ سورُے۔ یہِ ہن نَے گٔیَس مٔشتٕے ونُن، یوٚت کال پتہٕ فونن تہِ گوٚو تختہِ تہراج، یوٚت کال یِم تہِ گٔے بِہتھٕے۔ وَلَے کینٛہہ نَے چھُ، اگر گٔے ژیر تامَتھ یَلہٕ تہٕ گوٚو جان۔ اگر نہٕ تہٕ وَلَے بہٕ ہَے گژھٕ توٗرۍ تہٕ بہٕ ہَے اَنَن پانسٕے سۭتۍ۔ اَہَنہِ ییٚتے چھِ چانے کَتھ کٲم تہِ۔ ییٚتے چھِ واریاہ کٲم۔ اَہَنہِ مَرژٕوانٛگَن چھُ تُلٕنۍ، ڈیرٕ چھُ والُن۔ وۄنۍ یَپٲرۍ ژوٗنٛٹھۍ کٲم تہِ لٔج، ژوٗنٛٹھۍ تہِ آسن وۄنۍ اَکہِ دۄیہِ دۄہہِ پٮ۪ٹھ والٕنۍ۔ ٹٮ۪نٛٹ وٮ۪نٛٹ چھُ تھاوٕنۍ دِتھ۔ اَہَنہِ وۄنۍ چھِ کامہِ چاڑٕ خطرناک، پَتہٕ چھُ دانہِ۔ یہِ ہَے چھُ وۄنۍ واریاہ دۄن ترٛٮ۪ن رٮ۪تَن پٮ۪ٹھ کامہِ سیٖزن۔ تَمہِ سۭتۍ چھُ وۄنۍ ضروٗری تہٕ ضروٗری یُن۔ وَلَے، بہٕ ہَے وٕچھِ کیٛاہ گژھِ ژیر تامَتھ، مَے ہےٚ ژٕ کانٛہہ ٹٮ۪نشَن۔ اَوٕ ہاو، اَوٕ ہاو، یَتھ چھُ کامہِ چاڑ وٕچاپ۔ دَپان ہو یِمَن، یَس مالِنٮ۪ن چھُکھ نِمٕتۍ ژوٗنٛٹھی ژوٗرِ۔ بہٕ ہا ٲسٕس ییٚمِس سلیٖمَس نِش نہ، ہَش سلیٖمَس نِش گٔیایَس۔ مےٚ دوٚپ، بہٕ دِمہٕ پۄہَر کھنٛڈ۔ نو، تِمَن چھِنہ تِم رِشتہٕ دار۔ نو، تِمَے بِچٲرۍ وَدان ٲسۍ۔ دَپان، تِمَن چھِ کرٛیٹ 100، 200 نِمٕتۍ ژوٗرِ۔ تو واے، واے، کیٛاہ گوٚو یَتھ سٲنِس گامَس؟ أچھَن منٛز ما چھُ گاش کٲنٛسہِ؟ سَمجھٕے چھُنہٕ مےٚ یِوان، بَچَن کِتھ پٲٹھۍ چھِ یِم یِتھۍ ژوٗر کٔرِتھ۔ اِنسانَس سۄ آسان ؤرِیَس نظر یِمنٕے پٮ۪ٹھ۔ اَہَن، وۄنۍ ییٚلہِ یِمَے ژوٗرِ نِیَکھ۔ کیٛاہ گوٚوُس، کیٛاہ گوٚوُس؟ آز ناو چھُے نیٚچوٮ۪ن پٮ۪ٹھ تہِ بھروسٕے۔ خبر یہِ غنی کھوٚر کوٚت گوٚو، أمِس دَپہٕ بہٕ یِہُنٛد تامَتھ گژھٕ توتہِ پرٛژھُکھ خبرٕے۔ ہتو غنیہ، اَمے چھُسی ژےٚ باسان وَنان۔ باغس پٮ۪ٹھ آستو گژھان بار بار، نظر آستو دِوان یِمن باغن پٮ۪ٹھ۔ وٕچھتا وۄنۍ یِمن اِسمالٮ۪ن کیٛاہ چھُکھ کوٚرمُت بِچارِ۔ تِمن ٲسۍ نا کیٛاہ تامَتھ تِم نٔیے ویرایٹی۔ اوہ، اوہ۔ اِنسانَس اوس دِل تنٛبلان تِہِنٛدۍ ژوٗنٛٹھۍ وٕچھِتھ، تِتھۍ ٲسِکھ رٕتۍ۔ ہُتہِ اوسُکھ بِچارٮ۪ن سڑکہِ پٮ۪ٹھٕے باغ، کۭژاہ محنت ٲسٕس تِمو کٔرمٕژ۔ نو دَپان تِمن چھِکھ تِم ژوٗرِ نِمٕتۍ۔ دَپان بٔنۍ چھُکھ نہٕ تَتھ ژوٗنٛٹھ اَکھ تھوٚمُت۔ تو سُہ ہاو چھُے اوسمُت فیس بُکَس پٮ۪ٹھ تہِ۔ سُہ ہاو چھُے لَگیو بَلاے نٮ۪ٹَس وٮ۪ٹَس دیُتمُت۔ اگر وٕچھکھ اِسمال کِتھ پٲٹھۍ بِچور وَدان۔ دَپان اَسہِ ژھُنُکھ سیوٚد گَرَس تاوَن۔ اَسہِ چھُ قرضہٕ بَلاے۔ أسۍ کِتھ پٲٹھۍ والو وۄنۍ سُہ نَکھٕ؟ تو وۄنۍ گٔے زِ ہا توٚتَس تامَتھ۔ اَہَن تَتٮ۪ن اَنُکھ خبر۔ ہتاے بہٕ تہِ ہاے اوسُس ساش بوزان یی۔ تی ہے دَپان تِمن چھِ کرٛیٹ 100، 200 نِمٕتۍ ژوٗرِ۔ نَے یہِ کُس کَرِ، یہِ ہاے چھُ پننُے کران۔ آسٮ۪کھ کٲنٛسہِ سۭتۍ جاتِیا کٔرمٕژ نا، آسٮ۪کھ کٲنٛسہِ سۭتۍ دُشمن دٲری، تِموٕے آسٮ۪کھ کوٚرمُت، نَے نتہٕ کُس کرِ بیٛاکھ؟ تیٖژ کٔمِس فُرصت لگہِ وۄنۍ بیٚہن ژوٗر کرنہِ؟ بیٚیہِ چھُ سون گام تپٲرۍ صاف، یہِ نَے کرِ تِژھ غلطی۔ اہنہِ، ییٚتہِ چھِنہٕ تِتھۍ خلقہٕ یِم ژوٗرٕ کرن۔ یِم چھِ اورکہِ یورکہِ تیٚلہِ یِوان تہٕ کران تِمے۔ نتہٕ چھُ تٔمِس کٲنٛسہِ سۭتۍ تنازٕ اوسمُت۔ خبر زنان تنازٕ چھُسا، کیٛاہ تنازٕ چھُسا؟ تٔمِس چھِکھ نِمٕتۍ وۄنۍ ژوٗنٛٹھۍ وٲلِتھ تہٕ کٔرمٕژ چھَس ژوٗر، ژھُنمُت چھَس بِچٲرِس تاوَن۔ تہٕ وَلَے بہٕ ہاے دِمہٕ نظر، کینٛہہ نہ چھُ پرواے۔ ہتو ناو، ناو غنی، پنُن ناو کرِ یہِ۔ اہن، پنُن اگر دُشمن تہِ آسہِ، پننِس ہو چھُ آسان تیٚلہِ تہِ دگ۔ خوٗن ہو چھُ آسان پنُن خوٗنٕے۔ ژےٚ کیٛاہ پتہ چھے غنی؟ اہن، اگر ژےٚ بوے کوٗتاہ تہِ دُشمن چھُے، تۄہے ووتوٕ پٔتِم 3 ؤری کتھ کرنسٕے۔ اہن، تٔمۍ کوٚرُے نہٕ ژےٚ زانٛہہ کُنہِ نۄقصان یا ژےٚ کوٚرتھس نہٕ زانٛہہ کُنہِ۔ تۄہہِ ہو چھُو تیٚلہِ تہِ خوٗنُک رِشتہٕ۔ اہن، تُہۍ زن پھاٹنٲیِو پانہٕ ؤنۍ کلہٕ تہِ، مگر تیٚلہِ تہِ نہ کٔرِو تُہۍ یِژھ غلطی۔ تۄہہِ ساجا، تیٖژ ہانَے چھُ پوٚز۔ وَلَے وۄنۍ رۄبٕے زانان بہتر، مگر چھُ بِچارٮ۪ن تاونٕے ژھُنمُت۔ اہنہِ ؤرِش نظر چھِ آسان اِنسانَس یِمنٕے باغن پٮ۪ٹھ۔ زانٮ۪م پنُن پان کیٛاہ چھُم گژھان دوا دی دی، کھاد ترٛٲے ترٛٲے۔ اہنہِ تۄہہِ ییٚلہِ زنانن چھُو گرے پٮ۪وان بِہُن، تۄہہِ کتہِ آسِوٕ تیٖژاہ پتہ؟ یہِ زانٮ۪م پننُے پان کیٛاہ چھُم گژھان، لگے بلاے گُڈاے کٔرۍ کٔرۍ۔ ٹِلرس سۭتۍ چھم گٔمژٕ وۄنۍ ڈِسکہٕ یتھ کمرس۔ تہِ چھُم گوٚمُت پانس ہاو۔ زانہِ تٔمۍ سُنٛدُے پان ییٖژاہ ؤرِش محنت کۄلہِ ہوٚتٮ۪ن ژھٕنٕنۍ۔ نہ، یے چھُ گژھان مُشکِلات، یے چھُ گژھان مُشکِلات۔ وَلَے وۄنۍ دَپان ہے کَرنٮ۪کھ اورُک یورُک مَدتھا نہ۔ بیٚیہِ رۄپیہِ لَچھ اَکھ زٕ دِنٮ۪کھ بِچارٮ۪ن، تِم تہِ ژینہِ ہَنٕے نہٕ۔ ہے نَتَے تِم زَہر کھٮ۪نَس چھِ وٲتمٕتۍ۔ اَہنہِ، تورَے چھُ اِنسان گژھانٕے، دَپان سُہ چھُ تورٕ یِوان ؤدِتھ، تیُتھ حال چھُ تَتہِ۔ نو وۄنۍ یہِ چھُ سیوٚدُے کَتھا۔ اِنسانَس چھُ آسان ؤرِش نظر أتھۍ ژوٗنٛٹھۍ زِراعتَس پٮ۪ٹھ۔ وۄنۍ کَتہِ چھُ سُہ بِچور مُلٲزِم تہٕ باسے نہٕ۔ اہن، سُہ چھُکھ بیٚیہِ دَپان بیوٚن ژھُنمُت أمۍ مٲلۍ مٲج نہ۔ دَپان تِم چھِ ترٛے زٕے بٲژ تہٕ بیٚیہِ چھُکھ یِہوٚے نیٚچوٗ آسان۔ دَپان ترٛے بٲژ چھِ تِم کُل گَرَس منٛز۔ دَپان تِمَن چھَکھ سۄے ہَن بِچارٮ۪ن دِژمٕژ، تَتھ چھَکھ نِمٕتۍ سٲرسٕے ژوٗنٛٹھۍ۔ کیٛاہ نبِن، کیٛاہ نبِن۔ کیٛاہ گوٚو یِمَن سانٮ۪ن کٔشیٖرِ ہِنٛدٮ۪ن؟ بٲیِس نِوان بوے ژوٗنٛٹھۍ ژوٗرِ۔ کیٛاہ نبِن، کیٛاہ نبِن۔ اگر نہٕ یَتھ خۄداے سہلاب سۭتۍ وٕڑاو، یَتھ نَے چھُ باتھٕے کانٛہہ۔ اَہن، یَتھَے اَمہِ کھۄتہٕ ترٛٹہٕ کھسن۔ سہلاب کیٛاہ گوٚو؟ وٕچھان چھُکھ نہ؟ بہٕ ہاو چھَس دَپان، بٔچِتھ کِتھ پٲٹھۍ چھِ یِم؟ بٔچِتھ کِتھ پٲٹھۍ چھِ یِم؟ یِمَن نَے چھُ میون خۄداے وٲرۍداتھ تہِ کَران کِہیٖنۍ۔